ٲٹھمہِ ہٕنٛدیو ٹاٹھیو بچو، تُہُنٛد أزکِس سبقس منٛز خیر مقدم۔ أسۍ چھِ فاروق بخٲری صٲبُن اکھ تحقیٖقی مضموٗن، ییٚمیُک عنوان چھُ ماچھ تُلُر، آز پران۔ آز پھِرِو تُہۍ پننہِ کِتابہِ ہُنٛد صفہٕ نمبر 69، تہٕ أسۍ کرو امہِ عنوانُک اکھ ذیلی عنوان شروع۔ ذیلی عنوان چھُ بیہوال یا نار تُلرِ۔ یِم چھِ تِمو ٹھوٗلو پٮ۪ٹھ پٲدٕ گژھان، یِم نَیہِ باجراونٕے چھِ آسان۔ بیہوال یا نار تُلرِ چھِ تِمو ٹھوٗلو پٮ۪ٹھ پٲدٕ گژھان، یِمن أسۍ وَنان چھِ اَنفٔرٹِلایزٕڈ ایگٕس، نَیہِ بٲجراونٕے۔ یِم چھِ رانہِ ہٕنٛدِ کھۄتہٕ ژھوٚٹۍ، مگر کارکُن تُلرٮ۪ن ہٕنٛدِ کھۄتہٕ زیٖٹھۍ آسان۔ یِہُنٛد سایز چھُ آسان ییٚمہِ طریٖقہٕ، یِم چھِ کارکُن تُلرٮ۪ن ہٕنٛدِ کھۄتہٕ زیٖٹھۍ پہمتھ، مگر رانہِ ہٕنٛدِ کھۄتہٕ چھِ سایزَس منٛز ژھوٚٹۍ۔ یِم چھِنہٕ کانٛہہ کٲم کران، بلکہِ باقٕے تُلرٮ۪ن ہٕنٛدِ کھۄتہٕ زیادٕ کھٮ۪وان۔ چُنانچہ یِم چھِ بے کرتوٗت آسان، یِم چھِنہٕ کانٛہہ کٲم کران، البتہ یِہٕنٛز کٲم چھِ آسان صرف کھٮ۪نا چٮ۪نا کرُن۔ تہٕ کھٮ۪نَس منٛز تہِ چھِ یِم باقٕے تُلرٮ۪ن کھۄتہٕ واریاہ برٛونٛہہ آسان۔ خوراکٕچ کٔمی گژھنہٕ کِس صوٗرتس منٛز چھِ یِم گنہٕ منٛزٕ نٮ۪بر کڑنہٕ یِوان تہٕ نٮ۪برٕ کنہِ چھِ کینٛژن گٲنٛٹنٕے منٛز بۄچھِ بۄچھِ کران مران۔ چُنانچہ ییٚلہِ گنہٕ منٛز خوراکٕچ کٔمی گژھان چھِ، یِم چھِنہٕ پانہٕ کِہیٖنۍ کٲم ہٮ۪کان کٔرِتھ، تَمہِ ساتہٕ چھِ یِم یِوان گنہٕ منٛز نٮ۪بر کڑنہٕ تہٕ نٮ۪برٕ کنہِ چھِ یِم بۄچھِ بۄچھِ کران مران۔ بیہوال تُلرٮ۪ن چھُنہٕ وۄپر گنس منٛز گژھنس کانٛہہ پابندی۔ اگر یِم بیٚیِس وۄپر گنس منٛز تہِ گژھن، یِمن چھِنہٕ کانٛہہ پابندی، تِکیازِ اَتہِ کَمیُک پھیرِ؟ یِم چھِنہٕ کھٮ۪نہٕ بغٲر کانٛہہ کٲمٕے کران، لہذا چھَنہٕ یِمن کانٛہہ پابندی بیٚیِس وۄپر گنس منٛز گژھنس۔ یتھ گنس بیہوال تُلرِ ختم آسن گٔمژٕ، تتھ ہٮ۪کن بیٚیہِ گنچہِ بیہوال تُلرِ دِنہٕ یِتھ۔ اگر کُنہِ گنس بیہوال تُلرِ ختم آسن گٔمژٕ، تتہِ آسن تِم کینٛہہ روزمژٕ، تِمن ہٮ۪کن دِنہٕ یِتھ بیٚیہِ کُنہِ گنچہِ یِم بیہوال یا نر تُلرِ۔ اگر رٲنۍ یا کارکُن غٲر گنس منٛز اژِ، تس پٮ۪ٹھ چھُ حملہٕ یِوان کرنہٕ تہٕ موقعس پٮ۪ٹھ چھُ سُہ مارٕ سپدان۔ اگر رٲنۍ یا کارکُن تُلٕر بیٚیِس وۄپر گنس منٛز اژِ، تِمن پٮ۪ٹھ چھُ تتہِ حملہٕ سپدان، تِم چھِ ہلاک کرنہٕ۔ بیہوال چھِ نر تہٕ یِم چھِ یا یِمو منٛزٕ کانٛہہ اکھا چھُ رانہِ سۭتۍ جنسی میُل کران تہٕ رٲنۍ چھےٚ ٹھوٗل ترٛاوان۔ یِتھ پٲٹھۍ چھِ یِم نر تمام تُلرٮ۪ن ہٕنٛدۍ مٲلۍ تہٕ رٲنۍ چھِ گنٕچ موج۔ چُنانچہ بیہوال، یِم چھِ آسان نر، یِم چھِ کُنہِ ساتہٕ کران أمِس رانہِ سۭتۍ میُل۔ ییٚمہِ ساتہٕ میُل یِمن کُنہِ ساتہٕ رانہِ سۭتۍ گوٚو، تہٕ پتہٕ چھِ رٲنۍ ٹھوٗل ترٛاوان۔ اَمہِ طریٖقہٕ چھِ یِم بیہوال تُلرِ یا نر تُلرِ گنٕکۍ مٲلۍ تہٕ رٲنۍ تُلُر چھِ گنٕچ موج بنان۔ بیہوال تہٕ یٔڈل ٲسِتھ تہِ چھُ یِہُنٛد اکھ فٲیدٕ زِ یِم چھِ گنس منٛز گرمی پٲدٕ کران۔ چُنانچہ بیہوال تُلرِ تیٚلہِ تہِ چھُ یِہُنٛد کانٛہہ نتہٕ کانٛہہ فٲیدٕ۔ بوٚڑ فٲیدٕ چھُ یِہُنٛد یہِ کہِ یِم چھِ گنس منٛز گرمی کران پٲدٕ۔ تہٕ اللہ تعالیٰ چھُنہٕ کانٛہہ چیٖز فضوٗل بنومُت، ما خلقت ھذا باطلا۔ اللہ تعالیٰ چھُنہٕ کانٛہہ چیٖز فضوٗل کوٚرمُت پٲدٕ۔ پرٛٮ۪تھ کُنہِ چیٖزس چھِ کانٛہہ نتہٕ کانٛہہ کٲم آسان۔ ٹاٹھیو بچو، آز گوٚو یُتُے، ٲسِن أکسٕے اجازت، پگاہ کرو تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔ خدا حافظ۔